ہیلو، اَسہِ گٔے زٕ رٮ۪تھ دوستی، بہٕ تہِ اوسُس وۄنۍ وَنان کہِ یہِ دوستی ترٛاوو أسۍ بَناوو وۄنۍ رِشتہٕ. آ بہٕ تہِ ٲسٕس یی سونٛچان، أزکہِ پٮ۪ٹھ چھُکھ نہٕ ژٕ مےٚ دوستٕے ہوت کینٛہہ، أزکہِ پٮ۪ٹھ چھُکھ ژٕ مےٚ بوے. یِم لٔڑکہٕ احساس رُستٕے، خیال رُستٕے، یِمن حالاتن منٛز وٕنکیٚس تہِ گژھن نٲیدن نِش ٹرمر تہٕ شیو کرنہِ، تِمن لٔڑکن خٲطرٕ چھِ اکٕے کتھ، مہربٲنی تہٕ مہربٲنی کٔرِتھ ؤنۍ تو مےٚ تہِ یِم نٲید کتہِ. یورا تُلُم ٹرمر، یِتھ پٲٹھۍ اتھ کوٚرمُت اکھ لپٕے گٔے ریشس تھوٚد ؤتھِتھ، وۄنۍ تُجوم بیٚیہِ ٹرمر، مےٚ دوٚپ بہٕ کرٕ کٹٲے، ماجہِ ژھُن ٹرمرٕے پھٕٹرٲیِتھ، دوٚپُن بُمہٕ تہِ نِکھ تھوٚد تُلِتھ پانس، لٔگۍ دپن یہِ روٚٹُکھ ژوٗرِ پٮ۪ٹھ، مہربٲنی کٔرِتھ ؤنۍ دوٚپ بہٕ کرٕ اکھ کٹٲے پھش اکھ، وۄنۍ کیاہ گژھِ. ہیلو دوستو، تُہۍ چھو پَیی مےٚ اوس شوق تُرکی یِنُک، آسمان چھُوا وٕچھان تُرکی؟ بہٕ وَنہٕ بیٚیہِ اَکہِ لَٹہِ ہیپی مَدٲرٕز ڈے تہٕ فادٲرٕز ڈے وَنو أسۍ دۄہے صُبحن مٲلِس ماجہِ آف لاین، آن لاین نہٕ کیٚنٛہہ، کیازِ کہِ یِمو چھِ أسۍ آف لاین پٲدٕ کٔرمٕتۍ، آن لاین ڈاوُن لوڈ نہٕ کیٚنٛہہ. مےٚ وَنیاوٕ تۄہہِ گۄڈے، وقت چھُ یِوان ہر کٲنٛسہِ ہُنٛد، میون تہِ آو وقت ٲخٕر تہٕ ووٚن تُہنٛدِس بٲیِس أکۍ لٔڑکی اوا، راتھ وَنیاو مےٚ لٔڑکی أکِس رِلیشن چھےٚ، دوٚپُن اوا.